إلهنا ما أعد لك مليك كل من ملك لبيك قد لبيت لك لبيك إن الحمد لك والملك لا شريك لك پٔتمہِ لَٹہِ وَنے یو کہِ اَسہِ چھُ اَکھ رِسالہٕ شروٗع کَرُن یۄس اَسہِ نِش سارنٕے نِش معروٗف چھِ یَتھ ناو چھُ اَورادِ فَتحِیہ یَتھ ناو خٲطرٕ یعنی اَسہِ چھِ پَتہ کہِ یور کٔشیٖرِ منٛز اوٚن اِسلام سوٗز اللہ تعالیٰ ہَن اَسہِ شاہِ حمدان رحمتہ اللہ علیہ تِمَن اَتہِ تہٕ اس لیے یُس تِمو اَکھ سُہ رِسال لیوٚکھمُت چھُ سُہ چھُ خُلاصہٕ مٲنۍتو یُس تِمو قرآن سُنت پوٚرمُت چھُ تَمہِ منٛز اَکھ خُلاصہٕ کوٚڑمُت اور سُہ اوس نہٕ پَرنٕے یوت کینٛہہ بٔلکہِ سُہ اوس سَمجھُن اَصلی تَتھ منٛز چھِ دعوت توحیٖد کیٛاہ گوٚو رِسالت کیٛاہ گوٚو بیٚیہِ باقٕے گوٚو اِسلیے یہِ چھُ تھاوُن اَتھ مُتعلِق اَسہِ یاد آو تۄہہِ یاد سَمٕجھ کیٛاہ ووٚن اَسہِ کیٛاہ اوس یِمَن ناو اَصلَس منٛز میٖر سعید علی حمدانی مٲلِس کیٛاہ اوسُکھ ناو شہاب الدیٖن الحمدانی ماجہِ کیٛاہ اوسُکھ ناو فاطمہ اور زامٕتۍ کَر چھِ 714 ہِجری منٛز اور گُزریمٕتۍ کَر چھِ 786 یعنی 786 منٛز آو سَمٕجھ اور یِم کَتھ یہِ آو پوٚتُس کیٛاہ یُتھُے أسۍ وٕچھان چھِ أمۍ چھُ کوٚرمُت سفر کینٛہَن مُعرِخَن ہِنٛدِ اعتبار 3 لَٹہِ چھُ أمۍ پوٗرٕ دُنیاہَس سفر کوٚرمُت اور تَتھ منٛز چھُ أمۍ تَتھ منٛز چھُ یہِ کٔشیٖر تہِ آمُت اور کٔشیٖر یُتھُے آو تہٕ کٔشیٖرِ منٛز کوٚر پَتہٕ أمۍ سُنٛد مِشَن بیٚیہِ ہُنٛد برونٛٹھ پَکنو أمۍ سٕنٛدۍ نیٚچی تٔمِس اوس ناو میٖر محمد حمدانی کیٛاہ اوس ناو میٖر محمد حمدانی رحمتہ اللہ علیہ یُس میٖر سعید علی حمدانی چھُ أمِس کیٛاہ چھِ وَنان أمِس چھِ مُختلِف لقب دِتمٕتۍ مِثال أمیٖر کبیٖر چھُنہ وَنان بیٛاکھ ناو أمِس أمیٖر کبیٖر یعنی أمیٖر کبیٖر کیٛاہ گوٚو أمیٖر گوٚو زیُٹھ کبیٖر گوٚو بوٚڑ یعنی بوٚڑ اَکھ لیٖڈَر ہَسا اوس یہِ بوٚڑ اَکھ زیُٹھ ہَسا اوس یہِ یِتھَے پٲٹھۍ بیٛاکھ ناو چھُ وَنان أمِس شاہِ حمدان حمدانُک بادشاہ مگر اوس ما حمدانُک بادشاہ لیکِن حقیٖقی بادشاہ چھِ یِمَے آسان علماء اور یِتھَے پٲٹھۍ چھِ أسۍ بیٛاکھ وَنان بانی اِسلام اِسلامُک فاوُنڈَر یعنی أمۍ اِسلامٕچ کیٛاہ ترٲوِتھ بِنا بُنیاد ترٲوٕن گوٚو تہِ تہِ چھِ أمِس وَنان یِتھٕے پٲٹھۍ یِتھ پٲٹھۍ چھِ أسۍ بیٛاکھ ناو وَنان بانی مُسلمانی اور بیٚیہِ چوٗنٛکہِ اَسہِ چھُنا تعلُق اَکھ ییٚتہِ کٮ۪ن لُکَن کوٗتاہ تعلُق چھُ شاہِ حمدان رحمتہ اللہ سۭتۍ گژھِ تہِ آسُن اللہ تعالیٰ کوٚر اَسہِ تِہنٛدِ ذٔریعہِ احسان گوٚژھ تہِ آسُن گوٚو تَمہِ لِحاظ اَتھ منٛز مِلہِ اَسہِ یہِ فٲیدٕ تہِ مِثال رِکاڈِنٛگ تہِ چھِ گژھان اور پانہٕ تہِ مِلہِ اَسہِ فٲیدٕ أسۍ تَنہٕ پٮ۪ٹھ ٲسۍ أسۍ پَرٲنی یوت اَسہِ اوس نہٕ یِوان سَمٕجھ کِہیٖنۍ کہِ اَتھ منٛز کیٛاہ چھُ لیٚکھِتھ یا کُنہِ ساتہٕ اوس مولوی صٲب زَن وَنان کانٛہہ سٮ۪نٹٮ۪نٕسا کانٛہہ وٕچھ سا فَلٲنۍ جایہِ چھُنا لیٚکھِتھ اَورادِ فَتحِیَس منٛز یِتھ پٲٹھۍ لیکِن آز پَرو أسۍ برابر حرفہٕ حرفہٕ اَتھ منٛز کیٛاہ چھُ لیٚکھِتھ اَمیُک مطلب کیٛاہ چھُ تاکہِ أسۍ ہٮ۪کو کٲنٛسہِ ؤنِتھ علاوٕ وجہِ بصیٖرا ہے تُہۍ چھُکھ یِہوٚے اَورادِ فَتحِیہِ پَران اَتھ منٛزٕے چھُ توحیٖد لیٚکھِتھ اَتھ منٛزٕے چھُ لیٚکھِتھ شِرکَس نفی گوٚو کُنہِ یَتھ أسۍ وَنان چھِ گَرٕ منٛزٕے دِمو أمِس دٔلیٖل لبيك إن الملك لك